مےٚ ووٚن اَتھ اولادَن ہُنٛد حقوٗق، یَتھ منٛز مےٚ اَکھ حق مُشتٕے گوٚژھ، گوٚو کورٮ۪ن ہُنٛد حقوٗق۔ مےٚ ووٚن اوترٕ تہِ ذِکِر، حضرت ابراہیم علیہ الصلوۃ والسلام چھُ نیٚچی ٲسِتھ تہِ پیغمبر چھِس نیٚچی۔ یِتھۍ پیغمبر حضرت اسماعیل ہیوٗ، اسحاق تہِ، بیٚیہِ تہِ ما آسٮ۪س کانٛہہ نیٚچوٗ، تِم ٲسِتھ کران خۄدایَس دُعا، جناب ابراہیم، خۄداے مےٚ دِتن توتہِ وۄنۍ کوٗر اکھ۔ یتھ تہِ گرس گۄڈٕنِچی کوٗر زیٚیہِ، بٲژ زٕ گوٚو خانٛدر، وۄنۍ چھُ کُنہِ ساتہٕ چھُ منٛگان کانٛہہ کوٗر گٔژھ، کانٛہہ دَپان، نہ، چلو نیٚچوٗے گوٚژھ آسُن، کانٛہہ دَپان ہِشی کَتھا۔ مگر یَتھ وۄنۍ، یَتھ گرس گۄڈَے کوٗر زیٚیہِ، خۄداے تعالیٰ چھُ اَتھ اَمے وِزِ گۄڈٕنٮ۪تھٕے 12 برکت نٲزِل کران اَتھ گرس پٮ۪ٹھ۔ 12 برکت۔ کیٛاہ سا؟ اتھ گرس آیہِ کوٗر بدُنیا۔ بیٚیہِ چھُ خبر کۭژاہ بلایہِ امہِ گرٕ منٛز دوٗر کران۔ یتھ گرس گۄڈٕنِچ کوٗر زیٚیہِ۔ کوٗر چھےٚ خۄداے سٕنٛزٕے مظہرِ رحمت۔ توے چھُ آمُت رٮ۪وایتن منٛز وننہٕ، ییٚلہِ کانٛہہ مول پنُن گرٕ کانٛہہ تحفہٕ انہِ، کانٛہہ گفٹ انہِ، أمِس پٮ۪ٹھ چھُ، مٲلِس پٮ۪ٹھ وٲجِب، یہِ کرِ یہِ گفٹ برابر تقسیٖم اولادن منٛز۔ یہِ ہیٚکہِ نہٕ أکِس ژوٚر دِتھ، بیٚکِس کم دِتھ۔ یہِ گژھان چھُ سانٮ۪ن گرن منٛز کُنہِ ساتہٕ ظُلُم تہِ گژھان، أکِس دِوان کم، أکِس دِوان، یہِ گوٚو گفٹ۔ تابحال میراثٕچ چھنہٕ کتھٕے، میراث چھنہٕ کتھٕے۔ مول ہیٚکہِ نہٕ اَتٮ۪ن زٕ نظرٕ کٔرِتھ، ہُمِس دی، ییٚمِس دی نہٕ۔ رِوایت چھُ، رسول کریم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، ییٚلہِ تہِ مول گرٕ کانٛہہ گفٹ انہِ، اتھ کٔرِن برابر تقسیٖم۔ وۄنۍ چھُ گفٹ کمٕے، وۄنۍ چھُ ہدیہِ کمٕے، وۄنۍ ہیٚکہِ نہٕ اتھ تقسیٖم تہِ پوٗرٕ کٔرِتھ کِہیٖنۍ۔ وۄنۍ کیٛاہ کرِ؟ تیٚلہِ دِیِن گۄڈٕ ترجیح کورِ۔ ییٚلہِ نہٕ سارنٕے ہیٚکہِ بٲگرٲوِتھ، یہِ چھُ کمٕے چیٖز، گۄڈٕ دِیِن کورِ۔ أسۍ مُسلمان ٲسِتھ، أسۍ قرآن خوان ٲسِتھ، نماز گُزار ٲسِتھ چھِ گۄڈٕ تھپھ دِوان أمۍ سٕنٛدسٕے کورِ، نِوان دِوان نیٚچوِس۔ یہِ کوٗتاہ گۄناہ چھُ، یہِ کوٗتاہ ظُلُم چھُ، یہِ کوٗتاہ ظُلُم چھُ۔ خۄداے کِتھ پٲٹھۍ رَٹہِ اَسہِ پگاہ، أسۍ کِتھ پٲٹھۍ بچو یہِ؟ توے فرمو پتہٕ رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ حدیث نورانی، رسول اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرماوان، فإن من فرح ابنته، ییٚمۍ تہِ پنٕنۍ کوٗر خۄش کٔر، پننہِ کورِ ہُنٛد دِل کوٚرُن خۄش، ناراض کٔرٕن نہٕ کوٗر، ودنٲوٕن نہٕ کوٗر، رنجنٲوٕن نہٕ کوٗر، نہ، ییٚمۍ تہِ انسانن، فإن من فرح ابنته، ییٚمۍ تہِ انسانن پننہِ کورِ ہُنٛد دِل خۄش کوٚر، فكأنما أعتق رقبة من ولد إسماعيل۔ تۄہہِ چھو پَے أمِس کیٛاہ چھُ خۄداے انعام دِوان، یُس پننہِ کورِ ہُنٛد دِل رنٛزوان چھُ، یُس پننہِ کورِ ہُنٛد دِل رچھان چھُ، یُس پننہِ کورِ ہُنٛد دِل خۄش تھاوان چھُ؟ فكأنما أعتق رقبة من ولد إسماعيل، زن کوٚرُن حضرت اسماعیل سٕنٛدیو شُریو منٛز اکھ شُراہ قٲد خان تہٕ ظُلمہٕ تلہٕ آزاد۔ زن کوٚرُن حضرت اسماعیل سٕنٛدیو شُریو منٛز اکھ شُراہ آزاد۔ ہے، کیٛازِ؟ أمۍ کوٚر کورِ ہُنٛد دِل خۄش، کوٗر رنٛزوٕنۍ۔ گوٚو، خۄداوندِ کریم چھُ أمِس امتحان ہٮ۪وان اولادن ہٕنٛدۍ دٔسۍ۔ ییٚمۍ تہِ کورِ ہٕنٛدِس بٕتھِس پٮ۪ٹھ مسکراہٹ أنۍ، خوشی أنۍ، کیٛازِکہِ کوٗرٕے چھِ بہرحال غمخوار آسان مٲلِس، دگ چھِ آسان أمِس کورِ، نیٚچوِس تہِ چھِ آسان، کورِ چھِ زیادَے پہمتھ۔ یہِ چھُ خۄداوندِ کریم سُنٛد سپیشل انعام۔ کوٗر چھےٚ مٲلۍ سٕنٛدِ خٲطرٕ خۄداے تعالیٰ سٕنٛدِ طرفہٕ سپیشل انعام، سپیشل انعام، سپیشل پیکیج۔ أمۍ سٕنٛدِ دٔسۍ ہیٚکہِ یہِ جہنمس تہِ گٔژھِتھ، أمۍ سٕنٛدِ دٔسۍ ہیٚکہِ جنتس تہِ أژِتھ۔ یہِ تہِ چھےٚ رٮ۪وایت، اگر کٲنٛسہِ انسانس پٮ۪ٹھس پٮ۪ٹھ ترٛےٚ کورِ زایہِ یا ترٛےٚ کورِ زایس، پتہٕ کٔر أمۍ بِچارن بہتریٖن محنت، أمۍ پاجہِ یِم کورِ۔ أمۍ پاجہِ، اَسہِ چھُ یِوان ماننہٕ سُہ اِنسان بدقٕسمت، ہا، أمِس زایہِ کورے یاژ، یہِ چھا بدقٕسمت؟ یہِ چھُ خۄش قسمت۔ اگر وۄنۍ ترٛےٚ کورِ زایَس، پتہٕ واجن نکھٕ ڈکھٕ، بیٚیہِ کٔرنکھ صحیح تربیت۔ صحیح تربیت، یعنی یِم بناین مؤمنہ، پٔزۍ پٲٹھۍ بناین مؤمنہ، خداوندِ کریم چھُ پٲنۍ پانے 75 فیصدی گۄناہ أمۍ سٕنٛدۍ بخشان، پانے، پانے۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس زمانس منٛز تہِ ییٚمِس انسانس ترٛےٚ کورِ آسہٕ ہن یا ترٛیٚیو کوریو کھۄتہٕ زیادٕ، تٔمِس پٮ۪ٹھ اوس جہاد سٲقط۔ تٔمِس دَپان، "نہ، ژٕ مہٕ نیر وۄنۍ جہادس، ژٕ چھُکھ آلریڈی اکھ جہاد کران۔ ژٕ چھُکھ آلریڈی اکھ جہاد کران، ژٕ مہٕ نیر وۄنۍ جہادس کِہیٖنۍ۔" تٔمِس پٮ۪ٹھ اوس جہاد سٲقط گژھان۔ لہذا حضرت امام باقر علیہ الصلوۃ والسلام سُنٛد اکھ حدیث پرٕ بہٕ اتہِ نسن وۄنۍ۔ "اذا اصاب الرجل ابنة بعث اللہ الیک ملکا۔" ییٚلہِ تہِ أکِس مٲلِس اکھ کوٗر زیٚیہِ، اکھ کوٗر زایَس، خداوندِ کریم چھُ أکِس ملٲیکس أکِس اپوینٹ کران، دپان چھُس، "ژٕ روز وۄنۍ ہمیشہِ أمۍ سی مٲلِس، أمِس کورِ مٲلِس روز شانن پٮ۪ٹھ، پنٕنۍ پر وہراو، أمِس کر سایہِ، ییٖتِس کالس نہٕ یہِ کوٗر نکھٕ۔" یہِ مول چھُ، یہِ ملٲیِک چھُ خداوندِ کریم سٕنٛدِ طرفہٕ أمِس مٲلِس کران پننٮ۪ن پرن ہُنٛد سایہِ، کیٛازِ یہِ چھُ بہرحال، کیٛاہ چھِ ونان، کوٗر اکھ نکھٕ والان۔ بہرحال، یِم ٲسۍ تِم چیٖز یِم مےٚ اولادن متعلق راتھ روٗد مےٚ یہِ وننَے، چوٗنٛکہِ آز اوس نہٕ مےٚ اولادس متعلق ونُن، آز اوس مٲلِس ماجہِ ہٕنٛدۍ حقوٗق ونٕنۍ۔ کُنہِ ساتہٕ چھِ أسۍ ونان مول موج، بہرحال، أمۍ سٕنٛدۍ حقوٗق چھِ واریاہ زیادٕ، تَتھ چھُنہٕ شک۔ بیٚیہِ چھُ بوزناونہٕ تہِ یِوان زیادٕ مٲلِس ماجہِ ہٕنٛدۍ حقوٗق، مگر اولاد سٕنٛدۍ حقوٗق چھِ واریاہ کم یِوان وننہٕ۔ یہِ چھُ ونان، اگر اولادن اُف تہِ پزِ نہٕ أمِس مٲلِس ماجہِ کرُن، یہِ چھِ سٲری أسۍ ونان، ممبرو پٮ۪ٹھ، محرابو پٮ۪ٹھ۔ مٲلِس ماجہِ تہِ چھُ اولادس نسبت حق، یُتھ نہٕ اولادس ظُلم کرِ کُنہِ رنٛگہِ، یُتھ نہٕ کم دِیَس، یُتھ نہٕ حسد ہورٮ۪س، یُتھ نہٕ یہِ، أمِس چھُنہ پننہِ ٲخرتُک، پننہِ قبرِ ہُنٛد خیال تھاوُن۔ اچھا، مٲلۍ سٕنٛدیو تہٕ مٲلِس یا والدین یَتھ وَنان چھِ أسۍ، والدینَن ہٕنٛدِس حقَس مُتعلِق چھُ فرماوان رسول اکرم صلی اللہ علیہ وآلہ وسلم اَکُے چیٖز۔ سوال آس کرنہٕ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، اَسہِ ؤنۍ تو حقِ والدین کیٛاہ چھُ؟ رسول کریم صلی اللہ علیہ وآلہ وسلم چھُ فرماوان، حقِ والدین چھُ یُتُے زان ژٕ، یُتُے زان ژٕ، حقِ والدین چھُ یہِ کہِ والدین ہٮ۪کن چون جنت تہِ بٔنِتھ، چون جہنم تہِ بٔنِتھ۔ والدین ہٮ۪کن چون جنت تہِ بٔنِتھ، چون جہنم۔ تٔگی رنٛزوٕنۍ، تٔگی خۄش تھاوٕنۍ، بنے جنت چٲنۍ۔ اگر ناراض کٔرِتھکھ، یِم کیٛاہ بنے؟ جہنم چٲنۍ۔ یِم بنے جہنم۔ یعنی یہِ چھُ انتہٲیی اکھ سنگین مسئلہ اکھ۔ توے چھُ امام صادق علیہ السلام حدیث مےٚ تٔمۍ لیوٗکھمُت کہِ اگر أکِس مومنس پٮ۪ٹھ نمازِ جنازٕ یی پرنہٕ، کۭتیاہ گۄناہ چھِ أمِس پٮ۪ٹھ سٲقط گژھان، بخشنہٕ یِوان، یا حج کرِ کانٛہہ، گۄناہ چھُ بخشنہٕ یِوان، توبہٕ کرِ کانٛہہ۔ مگر اگر وۄنۍ والدینن ہٕنٛز نافرمٲنی ٲسٕن کٔرمٕژ، دِل اوسُن دُکھومُت مٲلِس یا ماجہِ، دَپان، نہ، اَتٮ۪ن چھُ وۄنۍ مسلہٕ۔ یہِ چھُنہٕ سہل سہل نکھٕ وسان کِہیٖنۍ۔ یہِ چھُنہٕ سہل سہل نکھٕ وسان کِہیٖنۍ۔ کٲنٛسہِ اگر نہٕ پننہِ زندگی منٛز وۄنۍ تٔگۍ رنٛزوٕنۍ، مرنہٕ پتہٕ ہیٚکٮ۪کھ رنٛزوِتھ۔ خۄداے چھُنہٕ وۄمیدُک دروازٕ بنٛد کران زٕہٕنۍ تہِ، نجاتُک دروازٕ کران بنٛد زٕہٕنۍ تہِ۔ کُنہِ ساتہٕ چھِ زِندٕ ٲسۍ أسۍ مول موج، یہِ اوس کران سخ تربیت، دُنیا منٛز درٛاے، پتہٕ ترٛٲوٕن کتھٕے تِہنٛز، تِہنٛدِ ایٖصالِ ثواب خٲطرٕ کٔر نہٕ کانٛہہ کتھٕے۔ لہذا یہِ چھُ مرنہٕ پتہٕ تہِ ہٮ۪کان عاق گٔژھِتھ۔ زندگی منٛز کٔرٕن خدمت، مرنہٕ پتہٕ کٔرٕن نہٕ مٲلِس ماجہِ ہٕنٛز خدمتھٕے۔ توے چھُ اسلٲمی یِم احترام، اسلٲمی اصوٗل چھُ، یُس یہِ مٲلِس ماجہِ ہُنٛد حق چھُنہ، مٲلِس ماجہِ ہٕنٛدِ اطاعتُک حق چھُ، یہِ چھُ یوٗنیورسل اصوٗل اکھ۔ یعنی پرٛٮ۪تھ کانٛہہ دیٖنا چھُ اتھ پٮ۪ٹھ زور دِوان۔ پرٛٮ۪تھ کانٛہہ دیٖن، ہندویزم، سکھیزم، تمام بلاے چھِ ونان کہِ نسا ہے، مٲلِس ماجہِ ہُنٛد یہِ ہسا یہِ چھُ خدمت کرٕنۍ ضروٗری۔ حالانکہ نتہٕ چھِ باقین مذہبن منٛز، ہندویزمس منٛز چھُ باسان تِم چھِ نمان تہِ، چھِنہ آشِرواد رٹان، کھۄرن پٮ۪ٹھ لاگان اتھٕ تہِ، کھۄرن پٮ۪ٹھ لاگان اتھٕ تہِ۔ مگر دیٖنِ اسلامن تہِ چھُنہٕ کم کینٛہہ ووٚنمُت کینٛہہ مٲلِس ماجہِ متعلق۔ یہِ چھُ پرٛٮ۪تھ مذہبس منٛز، آ، یہِ تہِ چھُ آمُت وننہٕ، چاہے وۄنۍ مول یا موج کٲفرٕے کُن آسن، ژٕ آسکھ پانہٕ مُسلمان، تو پتہٕ تہِ چھُنہٕ حق نکھٕ وسان کِہیٖنۍ۔ دَپَکھ ژٕ ہے، یِم چھِنہ کٲفِر، بہٕ چھُس پانہٕ مُسلمان پھیورمُت، مےٚ ووٚتھ وۄنۍ، وۄنۍ چھُنہٕ مےٚ یِہٕنٛز خدمت کینٛہہ۔ توتہِ چھُ دیٖن دَپان، توتہِ چھِ کَرٕنۍ خدمت ژےٚ۔ دٲیرَس اَندَر اَندَر، تَتھ دٲیرَس ییٖتِس کالَس نہٕ یِم دیٖنَس خلاف ژےٚ وَنَے نہ، تیٚلہِ کر سا دیٖنَس خلاف یہِ کٲم، تَتٮ۪ن چھُنہٕ یِہُنٛد مانُن کینٛہہ۔ باقٕے چھِ پرٛٮ۪تھ کانٛہہ خدمت مٲلِس ماجہِ انجام دِنۍ، چاہے تِم کٲفِر تہِ آسَن، کٲفِر تہِ آسَن۔ تَوَے فرماوان حضرت امام محمد باقر علیہ الصلوۃ والسلام۔ امام کائنات باقر علم النبیین فرماوان، ترٛےٚ چیٖز چھِ تِم یِم پرٛٮ۪تھ مذہبس منٛز چھِ صحیح تہٕ یوٗنیورسل لیولہِ پٮ۪ٹھ۔ اگر کانٛہہ لا مذہب آسہِ، کمیونسٹ آسہِ، مذہب آسہِ نہٕ مانان تہِ کِہیٖنۍ، سُہ تہِ چھُ کران تسلیٖم ترٛےٚ چیٖز۔ گۄڈٕنیُک چیٖز گوٚو امانت دٲری۔ اگر لا مذہب تہِ آسہِ، بے دیٖن تہِ آسہِ، سُہ تہِ چھُ وَنان، نہ، امانتس پزِ نہٕ خیانت کرٕنۍ، ییٚمِس نہٕ کانٛہہ دیٖنٕے تہِ آسہِ۔ وۄنۍ ییٚلہِ کانٛہہ دیٖنس پٮ۪ٹھ آسہِ، ہیٚنٛدۍ دیٖنس پٮ۪ٹھ، کرسچن دیٖنس پٮ۪ٹھ آسہِ، امانت دٲری چھِ پرٛٮ۪تھ کُنہِ جایہِ۔ یعنی اگر ژےٚ امانت یی حوالہٕ کرنہٕ، اتھ امانتس گژھکھ نہٕ ژٕ خیانت کرُن کِہیٖنۍ۔ یہِ چھُ امانت، یہِ چھُ یوٗنیورسل چیٖز۔ دوٚیِم چھُ امام باقر علیہ السلام فرماوان، وعدس کرُن وفا۔ وعدس کرُن وفا۔ یہِ تہِ چھُ یوٗنیورسل چیٖز۔ چاہے ژٕ مومن یا مسلمان آس تہٕ یا نہ آس تہٕ، وعدس چھُ وفا کرُن۔ چاہے ژٕ نیک آس تہٕ یا بد، چاہے ژٕ دیٖنٕے مان تہٕ نہٕ، توتہِ چھُ انسان سٕنٛز فطرت، انسان سٕنٛز عقل چھِ ونان، اگر مےٚ کٲنٛسہِ سۭتۍ وعدٕ کوٚر، اتھ وعدس چھِ وفٲیی وٲجِب کرٕنۍ۔ اتھ وعدس چھِ وٲجِب وفٲیی کرٕنۍ۔ ییٚتہِ اوس رسول نازنین صلی اللہ علیہ وآلہ وسلم، یِمن دۄہن 40 وُہُر اوس نہٕ یہِ گوٚمُت کینٛہہ، وُنہِ اوس أمِس اعلانِ نبوت کرنہٕ، یہِ اوس تیٖر رچھان۔ مےٚ چھُ اَمہِ برونٛہہ تہِ عرض شاید کوٚرمُت ییٚتہِ نَسَن۔ أمِس اوس بیٛاکھ اکھ پۄہل دوستا اکھ۔ تٔمِس پٔہلِس ٲس نہٕ پَے یہِ چھُ نبی، ییٚلہِ نہٕ وُنہِ اعلانٕے اوس گوٚمُت۔ پتہٕ ووٚنُس أمۍ دوستن پٔہلۍ، دوٚپنَس، "جناب، ییٚتٮ۪ن أسۍ تیٖر چھِ،" دوٚپنَس، "یا محمد صلی اللہ علیہ وسلم، ییٚتٮ۪ن أسۍ تیٖر یِم گاسہٕ چھِ کھٮ۪وان، اَتہِ چھُوا گاسہٕ مۄکلیومُت؟ مےٚ چھُ بوٗزمُت، ہُتھ پہاڑس پٔتۍ کِنۍ چھُ بوٚڑ بارٕ میٖڈو اکھ، بوٚڑ بارٕ، یہِ ہسا یہِ گاسہٕ واریاہ چھُ اَتہِ، أسۍ نِموکھ پگہٕکۍ پٮ۪ٹھ گُپن اوٚتُے کھٮ۪ن۔" حضرت نبی کریم صلی اللہ تعالیٰ علیہ وآلہ وسلم فرموو، "ٹھیٖک چھُ، کر گژھو تیٚلہِ؟" دوٚپنَس، "پگاہ۔" تھووُکھ ٹایم مُشخص کٔرِتھ، کوٚرنَس وعدٕ۔ رسول کریمن فرمونَس، "اگر بہٕ واتہٕ سُلہِ، بہٕ پرٛارے پھلٲنۍ کنہِ نِش، ژٕ واتکھ، ژٕ تہِ پرٛٲرۍ زِ تیٚلہِ تٔتی۔" ٹھیٖک چھُ۔ گوٚو وعدس، وعدٕ کوٚرُکھ نا وۄنۍ، وۄنۍ چھُ وعدس وفا کرُن۔ برابر ووت سُہ ٹایم، حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم گٔے تَتھ کنہِ نِش اِستاد۔ تاپہٕ کرٛاے، عٲرق چھُ وسان، تیٖر چھُ ہوکُن، پانہٕ چھُ کنہِ تل اِستاد، کنہِ پٮ۪ٹھ، کنہِ نِش۔ پٔہلِس بِچٲرِس گوٚو مُشتٕے۔ پتہٕ پیوٚو أمِس واریاہ کٲلۍ یاد، مےٚ کریو راتھ وعدٕ پننِس دوستس محمدس صلی اللہ علیہ وآلہ وسلمس سۭتۍ۔ ووٚتھ تہٕ دوریو جلدی تہٕ اتہِ وٕچھُن تاپہٕ کرٛایہِ عٲرق ریزان، عٲرق ریزان۔ دوٚپنَس، "یا میانہِ دوستہٕ، مےٚ دِزِ معٲفی، مےٚ گوٚو مُشتٕے۔ معٲفی دِزِ، مےٚ گوٚو۔" دوٚپنَس، "وۄنۍ کینٛہہ چھُنہٕ پرواے، گژھان مٔشِتھ، سہلٕے چھُ، پٔکِو۔" دوٚپنَس، "مگر افسوٗس، ژٕ چھُکھ ییٚتی روٗدمُت اِستاد، ییٚتھۍ کنہِ نِش روٗدمُت اِستاد، عٲرق وسان۔ یوکُن نہٕ کینٛہہ، اَپارِ چھِ کُلۍ ییٖتیٛاہ، کُلٮ۪ن تل روٗزِ ہے، شیٚہجارس بِہزِ ہے، کنہِ تلٕے روٗدُکھ ژٕ أتی۔" دوٚپنَس، "ہے، کِژھ کَتھ چھُکھ ژٕ کران؟ راتھ گوٚو وعدے کہِ کنہِ نِشی روزو اِستادٕ۔ اگر بہٕ کٔنۍ ترٛٲوِتھ کُلِس کُن گژھٕ ہا، گوٚو مےٚ پھٕٹرایو پنُن وعدٕ، مےٚ پھٕٹرایو پنُن وعدٕ۔" أتی کٔرِو وۄنۍ اندازٕ، وعدٕ کرنس تہٕ وعدس وفا کرُن، عہدس وفا کرُن کوٗتاہ چھُ اہم مسلہٕ اکھ۔ تی فرماوان حضرت امام باقر علیہ الصلوۃ والسلام کہِ ترٛےٚ چیٖز چھِ یوٗنیورسل، اگر لا مذہب تہِ آسہِ سُہ تہِ مانہِ۔ اکھ گوٚو امانت دٲری، امانتس نہٕ خیانت۔ دوٚیِم گوٚو وعدس وفا کرُن۔ ترٛیٚیِم مٲلِس ماجہِ ہٕنٛز اطاعت۔ اتٮ۪ن تہِ ترٛیٚیِم مٲلِس ماجہِ ہٕنٛز اطاعت۔ کٲفِر تہِ آسہِ، کٲفِر تہِ مانہِ نہ، ییٚمۍ بہٕ لۄکچار روٚچھُس، سُہ چھُ مےٚ بٔڑِتھ رچھُن۔ ییٚمۍ بہٕ لۄکچار للوُس، سۄ چھےٚ مےٚ موج بٔڑِتھ للوٕنۍ۔ یہِ چھُ اصوٗل۔ یہِ چھُ عقل تسلیٖم کران۔ پٔرِو اکھ صلوات۔ توے اگر جنگ لگہِ ہے نا، حضرت رسول اکرم اوس اکہِ اندٕ آسان، بیٚیہِ ٲسۍ صحابی، ہورٕ ٲسۍ مشرک۔ مگر کینٛہہ صحابی ٲسۍ تِم تہِ رسول نازنین سٕنٛدۍ، یِمن مٲلۍ ٲسۍ وُنہِ مشرکٕے، مگر پانہٕ اوسُکھ ایمان اوٚنمُت حضرت رسول اکرمس پٮ۪ٹھ۔ یُس مثال چھےٚ، ییٚلہِ وۄنۍ جنگ لگہِ ہے، یورٕ اوس نیٚچوٗ آسان، ہورٕ اوس مول آسان۔ حضرت رسول اکرم اوس منع کرناوان، دپان اوس، نہ، نیٚچوِس اوس دپان، ژٕ لٔڑۍ زِ نہٕ مٲلِس خلاف، اگر سُہ مول وٲجِب القتل تہِ آسہِ ہا، ژٕ مٲرۍ زٮ۪ن نہٕ پنُن مول کِہیٖنۍ، ژٕ مٲرۍ زٮ۪ن نہٕ پنُن مول۔ یا رسول، کیٛازِ؟ نہ، ادٕ چھُ یہِ کٲفِر، ادٕ چھُ مہدور الدم، ادٕ چھُ یہِ وٲجِب مارُن، مگر ژٕ مہٕ مارُن پننہِ اَتھٕ کینٛہہ، بیٛاکھ مارٮ۪س، ژٕ مہٕ مارُن۔ دوٚپُس، یا رسول، اگر وٲجِب القتل، بہٕ کیٛازِ مارُن؟ دوٚپنَس، یہِ چھُ وٲجِب القتل، یہِ چھُ مُشرِک، اسلامس خلاف چھُ جنگس درٛامُت، مارُن چھُ یہِ وٲجِب، ژٕ مہٕ مارُن۔ اگر ژےٚ پننہِ اَتھٕ مورتھن پنُن مول، چٲنۍ وٲنٛس گژھِ کم۔ خۄداے کرِ چٲنۍ وٲنٛس اَڑم زٹ، اگر ژےٚ پننہِ اَتھٕ پنُن مول مورتھن۔ توے ٲسۍ اکھ خلیفہ اکھ اوس متوکل عباسی، متوکل عباسی اکھ خلیفہ، بنی عباسن ہُنٛد خلیفہ۔ أمِس اوس نیٚچوٗ منتصر، منتصر عباسی۔ متوکلس اوس عادت اکھ، ییٚلہِ تہِ یہِ مجلسہِ منٛز بیٚہہِ ہا، دربارس منٛز بیٚہہِ ہا، دوستن منٛز بیٚہہِ ہا، یہِ اوس پران لعن طعن امیر المومنین سٕنٛدِس ناوس پٮ۪ٹھ۔ حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس ناوس پٮ۪ٹھ اوس یہِ واریاہ سب و شتم پران۔ منتصر اوس نہٕ یہِ برداشت کران کینٛہہ، سُہ اوس محب اہل بیتٕے۔ منتصر اوس نہٕ یہِ مانان، دوٚپُس، ہے بابا، مہٕ کر، جان چھُنہٕ گژھان کینٛہہ۔ أمۍ اوس یہِ پنُن نیٚچوٗ بنوومُت ولی عہد پنُن، یعنی میانہِ جایہِ چھُ پتہٕ یِہوٚے کراوُن پرنس اوسُن بنوومُت۔ اَکہِ دۄہ چھُ منتصر بِہِتھ پننِس دربارس منٛز، یہِ متوکل چھُ پننِس دربارس منٛز بِہِتھ، یہِ منتصر چھُ أتی بِہِتھ۔ متوکلن کٔر گُستٲخی کٔمۍ سٕنٛدِس بارس منٛز؟ حضرت علی علیہ الصلوۃ والسلام سٕنٛدِس بارس منٛز۔ منتصرن دوٚپُس، بابا، غلط چھُکھ کران۔ مگر اوسُس مول، اوس نہٕ ہٮ۪کان ؤنِتھ کِہیٖنۍ۔ اَمہِ دۄہ کوٚر وۄنۍ متوکلن حد پار، حد کٔرٕن پار۔ اَمہِ دۄہ کٔر أمۍ حضرت فاطمۃ الزہرا سلام اللہ علیہس نسبت تہِ گُستٲخی۔ منتصر ووٚتھ تہٕ کوٚرُن لڑٲے مٲلِس سۭتۍ۔ مٲلۍ ژھُن یہِ ولی عہد تل ڈِسمِس کٔرِتھ، وۄنۍ چھُکھ نہٕ ژٕ میانہِ پتہٕ چھُکھ نہٕ کینٛہہ۔ دپان منتصر گوٚو امام علی نقی علیہ السلامس نِش۔ أڑۍ ونان یہِ، أڑۍ دپان نہ، أکِس عالم دیٖنس نِش گوٚو، شیعہ عالم دیٖنس نِش۔ دوٚپنس، جناب، مےٚ چھُ شرعی مسلہٕ اکھ۔ میون مول چھُ متوکل عباسی، خلیفہٕ، بادشاہ۔ بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ منتصر۔ بہٕ چھُس تٔمۍ سُنٛد نیٚچوٗ منتصر۔ مگر میٲنِس مٲلِس چھُ اکھ پرابلما اکھ، یہِ چھُ حضرت علی علیہ السلامس نسبت کران واریاہ گُستٲخی۔ مگر آز کٔرٕن حد پار، یہِ چھُ کران حضرت فاطمۃ الزہراہس نسبت واریاہ گُستٲخی، لعن طعن، سب و شتم۔ أمۍ عالم دیٖنن ووٚننس، دوٚپنس، چون مول چھُ وٲجِب القتل، یہِ چھُ وٲجِب مارُن۔ دوٚپنس، بہٕ مارن تیٚلہِ پانے، مےٚ چھُنہٕ وۄنۍ مےٚ پنُن مول برداشت وۄنۍ کینٛہہ۔ دوٚپنس، نہ، چون مول چھُ وٲجِب القتل، مگر ژٕ مہٕ مارُن پنُن مول۔ بہرحال، دیٖنن چھِ کینٛہہ اصوٗل واضح کٔرمٕتۍ۔ بیٚیہِ کانٛہہ مارٮ۪س، ژٕ مہٕ مارُن۔ دوٚپنس، نہ حظ، بہٕ کرٕ یہِ کٲم پانہٕ۔ دوٚپنس، یاد تھٲیزِ، کیٛازِ امیر المومنین چھُ فرماوان، اعوذ باللہ من الذنوب التی تعجل الفنا۔ خدایا، تِمو گۄنہو نِش نجات، یِم انسان سٕنٛزِ وٲنٛسہِ چھِ فنا کران، فنا کران، اَڑم زَڑ کران، ختم کران۔ تِمو گۄنہو منٛز چھُ اکھ گۄناہ، یعنی مٲلِس ماجہِ بُتھ پھِرُن۔ وۄنۍ ژٕ قتلٕے کرہن، وۄنۍ ژٕ قتلٕے کرہن۔ یہِ ووٚتھ درٛاو مورُن پنُن مول، کُس؟ متوکل عباسی۔ ییٚلہِ مورُن تہٕ پتہٕ گٔے 6 رٮ۪تھ پانہٕ ؤری کیٛاہ تام، أمۍ سٕنٛز وٲنٛس گٔے کم، پتہٕ گُزریو یہِ تہِ۔ یہِ چھُ دیٖن دِوان اَتھ زور کہِ پرٛٮ۪تھ، یعنی خاص کر دیٖن دِوان اَتھ زور کہِ مٲلِس ماجہِ ہٕنٛزِ اطاعتس کوٗتاہ چھُ اجر اللہ تعالیٰ ہن تھوٚومُت۔ تہٕ خاص کر موج، اگر مٲلِس نسبتاً چھُ 100% چھُ مٲلِس ماجہِ کرٕنۍ خدمت، 75% چھُ ماجہِ، 75% چھُ موج حقدار چانہِ خدمتٕچ، 25% چھُ مول۔ مگر مول تہِ چھُ، توے چھُنہ وننہٕ یِوان کہِ ماجہِ ہٕنٛدٮ۪ن قدمن تل کیٛاہ چھُ؟ حالانکہِ یہِ چھُ حدیث اسہِ منٛز غالباً کینٛہہ، یہِ چھُ اہل سنتن منٛز۔ الجنت تحت الاقدام امہات، یہِ چھُ اہل سنتن ہُنٛد حدیث۔ مگر تیوٗتاہ مقبول عام حدیث چھُ، أسۍ چھِ دپان شاید سانٮ۪ن کِتابن، مگر حدیثُک موضوع چھُنہ صحیح۔ پٔزۍ پٲٹھۍ تہِ چھُ تی، ماجٮ۪ن ہٕنٛزن کھۄرن تلٕے چھُ جنت۔ مگر اگر موج جنت دروازٕ چھےٚ، تہٕ مول چھُ اَمے دروازٕچ کُنٛز۔ مول چھُ اَمے دروازٕچ کُنٛز۔ لہذا ییٚلہِ تہِ خۄداوندِ کریم چھُنہ پننٮ۪ن نبیَن ہُنٛد تعارُف کرناوان قرآنِ مجیدس منٛز، خۄداوندِ کریم چھُ ہاوان میٲنِس نبیَس کیٛاہ ٲس صفت۔ نبی ٲسۍ شُکُر کران، "وبرا بوالدتي ولم يجعلني جبارا شقيا۔" حضرت عیسیٰ کران خۄدایس کُن شُکُر، دوٚپنس، "خۄدایا، شُکُر بننے، مےٚ دیُتُتھ موقعہٕ، مےٚ ہیٚچھ پننہِ اتھٕ پننہِ ماجہِ خدمت کٔرِتھ۔" خۄداے گژھن توفیق دیُن۔ حضرت عیسیٰ علیہ الصلوۃ والسلام خۄدایس شُکریہ اتھ پٮ۪ٹھ کران ادا، شُکریہ کہِ میٲنۍ اتھٕ لٔگۍ میانہِ ماجہِ ضوٚرتھ۔ "ولم يجعلني جبارا شقيا"، جبار، متکبر تہٕ شقی بنووتھس نہٕ بہٕ کینٛہہ، بہٕ بنووتھس ماجہِ ہُنٛد خدمت گُزار۔ یِتھے پٲٹھۍ چھُ حضرت یحییٰ تہِ خۄداوندِ کریمس شُکریہ ادا کران، دپان چھُس، "خۄدایا، وبرا بوالدي ولم يكن جبارا عصيا۔" خۄدایا، مےٚ دِ توفیق، بہٕ گوٚژھُس مٲلِس ماجہِ ہُنٛد خدمت کرُن، مگر جبار تہٕ عصی گوٚژھُس نہٕ بنُن کِہیٖنۍ۔ یِتھے پٲٹھۍ حضرت اسماعیل، حضرت اسماعیل کیٛازِ یتھ کنہِ پٮ۪ٹھ حضرت ابراہیم کھوٚت، پنٕنۍ پاے مُبارک زٕ تھٲیِن، تتٮ۪ن کوٚرُن اعلان، "هلموا إلى الحج"، ؤلِو حجس۔ دپان تتھ کنہِ گٔے حضرت ابراہیم سٕنٛدٮ۪ن کھۄرن ہٕنٛدۍ نِشان۔ حضرت ابراہیم سٕنٛدٮ۪ن کھۄرن ہٕنٛدۍ نِشان بنے تتھ۔ تِم چھِ وُنہِ تہِ تٔتی۔ ییٚلہِ تہِ حضرت اسماعیل اپٲرۍ حج کرنہِ نیرِ ہا، گۄڈٕ اوس تِمن کھۄرن تہِ کران دیٖدار، تِمن کھۄرن ہٕنٛدٮ۪ن نِشانن تہِ کران دیٖدار۔ یِم مٲلۍ سٕنٛدۍ نقشہِ پا ٲسِس نا، تِمن مٲلۍ سٕنٛدٮ۪ن نقشہِ پاہن تہِ اوس کران دیٖدار۔ یہِ چھُ قرآنِ مجیٖد فرماوان کہِ مٲلِس ماجہِ ہُنٛد یہِ کوٗتاہ چھُ، یعنی سُہ مومِن گژھِ پگاہ، امام صادق سُنٛد حدیث چھُ، سُہ مومِن گژھِ پگاہ جلدی جنتس، یعنی رفتار آسٮ۪س واریاہ تیز، یہِ ماجہِ یا مٲلِس آسہِ خدمت انجام دِژمٕژ، رفتار آسٮ۪س جنتس کُن واریاہ تیز، رُکاونہٕ یی نہٕ چیک پوسٹن پٮ۪ٹھ یہِ کینٛہہ۔ جنتس کُن نیرنس چیک پوسٹ واریاہ، تتٮ۪ن یی رُکاونہٕ، مگر نہ۔ ییٚتٮ۪ن چھُ عام حدیث حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ ذاکر صٲبس چھُ خبر کوٚت گژھُن، یہِ چھُ دۄل وٕچھان۔ محمد وآل محمد۔ عام حدیث۔ اگر کانٛہہ انسان کٲنٛسہِ ریش سفیدس، کانٛہہ معموٗلی ریش سفید چھُ پکان وتہِ، بہٕ زان تہِ نہٕ کُس چھُ۔ اگر وۄنۍ کانٛہہ انسان أمِس ریش سفیدس خۄداے سٕنٛدِ خٲطرٕ کرِ احترام، خۄداے سٕنٛدِ خٲطرٕ کرِ احترام، خۄداوندِ کریم چھُ أمِس دپان، انعام دِمے بہٕ ژےٚ، ژےٚ کوٚرُتھ میانہِ عزتہٕ خٲطرٕ أکِس ریش سفید سُنٛد عزت بچووُتھ ژےٚ۔ خۄداے سٕنٛدِ خٲطرٕ کوٚرتھس احترام، تہٕ بہٕ تھاوَتھ ژٕ پگاہ قیامت کہِ دۄہ پریشٲنی تہٕ عتاب نِش دوٗر۔ ییٚمہِ وِزِ قیامتُک آفتاب آسہِ بۄن ووٚتھمُت، کرٛاے آسہِ، پریشٲنی آسہِ، مُشکِل آسہِ، بہٕ تھاوَتھ تَمہِ نِش دوٗر، بہٕ تھاوَتھ امانَس منٛز۔ قیامتُک مُشکِل دِمَے نہٕ بہٕ ژےٚ کینٛہہ، کیٛازِ ژےٚ کوٚرُتھ میٛانہِ موٗجوٗب أکِس ریش سفیدَس احترام۔ وۄنۍ اگر یِہوٚے ریش سفید مول آسہِ، أمِس کوٗتاہ احترام چھُ وۄنۍ کَرُن؟ تَوَے چھِ علماء فرماوان کہِ سُہ گَرٕ چھُ چمکان، تَتھ گَرَس چھےٚ رحمتٕچ برکت وَسان، یَتھ گَرَس منٛز ییٚمہِ گَرُک نوٗر آسہِ بُڈٕ مٲلۍ سٕنٛدِ ریشہِ سۭتۍ پرٛزلان، بُڈٕ ماجہِ ہٕنٛدِ سفید مستہٕ سۭتۍ پرٛزلان، تَتھ گَرَس چھےٚ رحمتٕے الگ۔ یہِ مت کٔرتن یہِ موج کِہیٖنۍ، یہِ مول مت کٔرتن، یہِ بِہتن أکِس جایہِ، أتی بِہتھٕے۔ أمۍ سُنٛد بیٚہنُے چھُ باعث برکت گرس منٛز، أمۍ سُنٛد بیٚہنُے چھُ، أمۍ سُنٛد آسنُے چھُ برکت۔ أمۍ سُنٛد گرس منٛز اِستاد روزنُے، یہِ روب کرنُے، یہِ تیزر کرنُے چھُ برکت۔ ییٚلہِ نہٕ ژٕ وۄنۍ أمۍ سُنٛد تیزر ہٮ۪ککھ برداشت کٔرِتھ، پتہٕ تہِ کیٛاہ؟ پتہٕ تہِ کیٛاہ؟ ییٚتٮ۪ن مےٚ اولادن ہٕنٛدۍ حقوٗق تہِ ؤنۍ راتھ، تَوَے ووٚنُم آز مٲلۍ سٕنٛدۍ حقوٗق تہِ چھِ، دۄنوٕنۍ چھِ حق پنٕنۍ۔ ہم اولادس نسبت تہِ تہٕ یہِ ہسا یہِ مٲلِس نسبت تہِ۔ نفرا ییٖتن بخدمت امام حضرت رسول اکرم صلی اللہ علیہ وسلم، یا رسول اللہ، بہٕ گژھٕ ہا جہادس۔ دوٚپُس، ژےٚ ما چھے گرِ؟ دوٚپُس، بٕڈٕ موج۔ دوٚپُس، ژےٚ پٮ۪ٹھ چھُ جہاد سٲبِت۔ ژٕ چھُکھ گرِ آلریڈی جہاد کران۔ توے اوس پٔتمہِ لٹہِ خبر اکھ، عراق کِس شہرس موصلس منٛز ٲس اکھ موجا اکھ، سۄ ٲس درٛامٕژ، تٔمۍ اوس پنُن سُہ أنٛدرٕ، تٔمۍ اوس اکھ یہِ کوٚڑمُت، یہِ منزُل کوٚڑمُت نٮ۪بر، منزُل یتھ منٛز سۄ رچھان ٲس بچن۔ سُہ منزُل کوٚڑمُت نٮ۪بر، تتھ منزلِس دیُتمُت نیٚبرٕ کنہِ سڑکہِ پٮ۪ٹھ نار۔ آے پتہٕ یِم تُلن وٲلۍ، ویٖڈیو تُلن وٲلۍ، میٖڈیا وٲلۍ، ہے ماجہِ، کیٛازِ چھُ بٕڈٕ موجا اکھ منزلِس نار دیُتمُت؟ ژےٚ کیٛاہ گٔے؟ دوٚپ، نہ کِہیٖنۍ نہٕ، مےٚ ٲسۍ ژور نیٚچی۔ ہُمن باسیو، وۄنۍ چھِ شاید شہیٖد گٔمٕتۍ تِم گُزریمٕتۍ چھِ، تَوَے چھِ وۄنۍ منزلِس نار دیُتمُت۔ نہ، تِم چھِ زِندَے۔ زِٹھۍ نیٚچی کوٚر خانٛدر، ترٛٲونَس أتی تہٕ ژوٚل پانَس۔ یِتھَے پٲٹھۍ کوٚر تَمہِ پَتہٕ نیٚچی، تَمہِ پَتہٕ نیٚچی۔ مےٚ رٔچھۍ یِم ژور یَتھ منزلِس منٛز۔ یِم ژور رٔچھۍ مےٚ یَتھ منزلِس منٛز، مےٚ تٔگۍ یِم رَچھنہِ یَتھ منزلِس منٛز۔ یِم ژور نیٚچی، وۄنۍ یِم بٔڑۍ گٔے، یِمن تٔجِس نہٕ بہٕ اکھ بٕڈٕ موج رَچھنی۔ یِمن تٔجِس نہٕ بہٕ سنبھالنی، مےٚ سنبھٲلۍ یِم ژور، یِہٕنٛز لۄکچار پٮ۪ٹھُک تیزر کوٚرُم برداش۔ یِم کران اوسُس بہٕ سورُے برداش، یِم ٲسۍ نہٕ میون کرٛیکھ وۄنۍ برداش کران۔ یِم ٲسۍ نہٕ میون تیزر ہٮ۪کان برداش کٔرِتھ۔ یِمن تٔجِس نہٕ بہٕ رَچھنہِ کینٛہہ۔ تَوَے چھَس بہٕ وۄنۍ احتجاجن درٛایَس۔ احتجاجن درٛایَس، أتھۍ منزلِس چھَس نار دِوان۔ أتھۍ منزلِس چھَس نار دِوان، یَتھ منٛز مےٚ یِم رٔچھۍ۔ تَوَے آسہِ پگاہ کینٛہہ، اَکھ مقامہ آسہِ پگاہ ٲخرتَس منٛز، تَتھ پیٚیہِ ناو مقامِ اعراف۔ مقامِ اعراف کیٛاہ آسہِ تۄہہِ پتہ؟ تَتٮ۪ن یِن ٹھٔہراونہٕ کینٛہہ نفر، یعنی اگر کانٛہہ شہیٖد گژھِ در راہِ خۄدا، یان شہیٖد گوٚو، یان أمۍ سُنٛد اکھ خوٗنہٕ قطرٕ ؤسۍ پیوٚو، تمام گۄناہ چھِ أمِس یِوان بخشنہٕ۔ مگر وۄنۍ زن آسہِ أمی شہیٖدن مٲلِس یا ماجہِ نسبت کینٛہہ چیٖزا کوٚرمُت، دِل دُکھومُت، اُف کوٚرمُت، روب کوٚرمُت أچھو سۭتۍ یا کینٛہہ، خداوندِ کریم رُکایہِ أمِس شہیٖدس تہِ أتی مقامِ اعرافس پٮ۪ٹھ۔ ژٕ رُک، گۄڈٕ دِمہٕ بہٕ سارنٕے جنتس گژھنہٕ، پتہٕ کرتھ بہٕ ژٕ دٲخل۔ ژےٚ اوسُے اصلی حق، ژٕ گوٚژھکھ ساروی برونٛٹھٕے جنتس گژھُن۔ مگر ونہٕ کینٛہہ، چونکہ چانہِ دٔسۍ چھَنہٕ صحیح کٲم آمٕژ والدینن نسبت کِہیٖنۍ۔ خداوندِ کریم رُکایہِ أمِس شہیٖدس أتی مقامِ اعرافس پٮ۪ٹھ۔ یہِ دوٚپُس، أتی رُک، گۄڈٕ وٕچھ ژٕ پننیو أچھو لوٗکھ گژھان جنتس، پتہٕ ترٛاوَتھ بہٕ ژٕ اورٕ۔ یعنی یہِ سارنٕے ہُنٛد برونٛٹھٕے جنتس گژھنُے آسہِ عذاب أمِس پٮ۪ٹھ۔ جہنمس ترٛاوَن نہٕ أمِس، مگر سارنٕے ہُنٛد أمِس برونٛہہ گژھُن جنتس تہٕ یہِ آسُن وٕچھان تِمن، یہِ آسہِ ساروی کھۄتہٕ بٔڑ مندچھ چھِ آسہِ أمۍ سٕنٛدِ خٲطرٕ یہِ۔ یہِ آسہِ خۄداے سُنٛد انتظام أمۍ سٕنٛدِ خٲطرٕ، خۄداے سُنٛد انتظام۔ لہذا بہٕ اوسُس پٔتمہِ لٹہِ تہِ نیشنل جیوگرافی پٮ۪ٹھ چھُ اکھ پروگرام اکھ لگان، the mass migrations. تتھ منٛز چھِ ہاوان یِم نہ یِم پٔرِندٕ وغیرہ کِتھ پٲٹھۍ چھِ اورٕ یور گژھان وغیرہ ہُہ یہِ۔ تٔتھۍ منٛز ٲسۍ ہاوان پتہٕ ییٚلہِ ایمیزان کِس جنگلس چھُ بوٚڑ بار جنگلا اکھ، ایمیزان رین فاریسٹ، برازیل اندر لوٚگ اتھ نار اکہِ اندٕ، اکھ اندٕ، سُہ چھُ واریاہ بوٚڑ جنگل۔ دُنیاہس چھُ سٲرسٕے زیادٕ تر لُکن چھُ آکسیجن کران سُے فراہم، ایمیزانٕے۔ 20% کِنہٕ 30% چھُ دِوان آکسیجن سُے۔ نار لوٚگ، پتہٕ ژٔلۍ تتہِ، تِمو کٔر مایگریشن، تِم ہاتھی ٲسۍ وغیرہ وغیرہ وغیرہ۔ پتہٕ اوس یہِ ڈرون ہاوان، نسا وٕچھِو سا، اکھ اولا اوس، اتہِ ٲسۍ أکۍ اکھ پٔرِندہ ٲس آمٕژ، مادٕ پٔرِندہ، وُڈوٕنۍ پٔرِندہ اکھ۔ یہِ مادٕ، أمۍ ٲسۍ ژور ٹھوٗل ترٛٲومٕتۍ أتی۔ باقٕے درٛاے سٲری، یہِ جنگلُک اَنٛد کوٚرُکھ خٲلی، گٔے اندر جنگلس منٛز، کیازِ دزنُک خطرٕ اوسُکھ۔ أمِس ماجہِ گوٚو نہٕ برداش، بہٕ ترٛاوہا یِم پنٕنۍ بچہِ وُنہِ ٲسۍ ٹھوٗلسٕے منٛز، بہٕ ترٛاوکھا یِم بچہِ أتی تہٕ بہٕ ژلہٕ ہا پانہٕ۔ یہِ موج روٗدۍ أتی یِمن ٹھوٗلن پٮ۪ٹھ پَر ورٲیِتھ، ییٖتِس کالس نہٕ یہِ پوٗرٕ دٔز، ییٖتِس کالس نہٕ یہِ پوٗرٕ دٔز۔ موج چھِ سۄ شمع اکھ، یُس پنُن پان چھُ پِگلاوان بچن پٮ۪ٹھ۔ خدایا واسطہٕ چھی فاطمۃ الزہرا سلام اللہ علیہا سُنٛد، یۄس جنتہٕ کٮ۪ن جوانن ہٕنٛدٮ۪ن سردارن ہٕنٛز موج، واسطہٕ چھُے عون محمد ہٕنٛزِ ماجہِ حضرت زینب سلام اللہ علیہا سُنٛد۔ یِمو ییٚتنَسن مےٚ گۄناہ گارس التماس دعا۔ کینٛہہ چھِ بے اولاد مسلسل کران التماس۔ واسطہٕ چھُے راضیہ مرضیہ حضرت فاطمۃ الزہرا سلام اللہ علیہا سُنٛد۔ خداوندا، یِمن کر اولاد صالح عطا۔ سانٮ۪ن مشکلاتن کٔرۍ زِ آسان۔ یِمن والدین مرحوم سپٕدۍ، تِمن کر بخشش تہٕ رحمت نصیب۔ یِمن زِندٕ چھِ، تِمن تھاو پننٮ۪ن والدین ہُنٛد سایہِ بحال تہٕ باقی۔ خداوندا، یِمن اولاد عطا چھِ کٔرمٕتۍ، تِمن ہٲوزِ پننٮ۪ن پننٮ۪ن اولادن ہُنٛد بہار۔ یِم چھِ دپان، اگر انسانس زندگی منٛز کانٛہہ مشکلہ واتہِ، اولادس اگر کُنہِ تہِ رٔنٛگۍ مشکلہ یی، قبرِ منٛز چھُ موج لرِ پھِرُن دِوان۔ ماجہِ چھُ آسان سٮ۪ٹھاہ امار اولادن پٮ۪ٹھ۔ اگر سۄ موج کُنہِ تہِ جایہِ آسہِ، أمۍ سُنٛد روح چھُ واتان بیٚکِس جایہِ۔ حتیٰ کہِ یہِ تہِ چھُ وننہٕ یِوان کہِ ییٚمہِ وِزِ موج اگر قبرِ منٛز تہِ آسہِ، پتہٕ آسہِ اولاد بٮ۪مار، پتہٕ کڑِ یہِ اولاد زیٚوِ، "ٲہ موج"، ماجہِ ہُنٛد روح چھُ حٲضِر گژھان۔ وۄنۍ اگر یہِ موج جنتس منٛز آسہِ، کربلا واتہِ یہِ موج۔ کربلا واتہِ، کربلا وٲژ تہِ۔ ییٚلہِ یہِ کربلا وٲژ، خبر أمۍ کِتھ پٲٹھۍ پرٛزنوو امام حسینُن بدن تَمہِ وِزِ۔ خبر کِتھ پٲٹھۍ پرٛزنووُن، تَتھ بدنس ما سرٕے۔ سید ابن طاووس چھُ لیکھان، کتابِ لہوفٕچ کتھ کرو۔ خبر زینبن کِتھ پٲٹھۍ پرٛزنوو بوے؟ یہِ سوال، اتھ سوالس مِلہِ یی جواب، جناب زہران کِتھ پٲٹھۍ پرٛزنوو پنُن گوٚبُر؟ پرٛزنایہس تمہِ قمیٖض سۭتۍ، یۄس قمیٖض حوالہٕ کٔرنس، ٲخری پرون جام، پھُٹمُت جام۔ مگر سُہ اوس أکۍ ملعوٗنن، ییٚمِس ناو اوس اسحاق ابن ہوزے خضرمی۔ أمۍ ملعوٗن اوس امام حسینس سُہ پرون جام تہِ لوٗٹمُت۔ یہِ بیٚنہِ پرٛزنایہس عمام سۭتۍ۔ اگر سُہ عمام پتھر آسہِ ہا، امام حسین یُس عمام گنڈان اوس، عمامے رسول خدا۔ مگر اکھ ملعوٗنہ چھُ اخنس ابن مرثد ملعوٗن، أمۍ اوس سُہ عمام تہِ لوٗٹمُت۔ تیٚلہِ ما پرٛزنایہس ناندانہِ مُبارکہٕ سۭتۍ، یۄس کفٕش تہٕ چپٕنۍ لٲگِتھ ٲس امام حسینس۔ اکھ ملعوٗنہ اوس اسود ابن خالد، أمۍ ٲس سۄ ناندانہِ مُبارک لوٗٹہِ نِمٕژ۔ آ، وۄنۍ پرٛزنایس۔ یہِ بیٚنہِ پرٛزنایس اَکہِ چیٖزٕ سۭتۍ۔ سُہ گوٚو اوٚنٛگُج مُبارک، اوٚنٛگُج یعنی وٲج امام حسین۔ اما عزادارو، ظلمٕچ انتہا تہِ وٕچھ، اکھ ملعوٗنہ چھُ سلیم کلبی۔ أمۍ کیٛاہ کوٚر؟ أمۍ ہیٚژ امام حسینس وٲج لوٚٹہٕ نِنۍ، مگر یہِ وٲج ٲس نہٕ اوٚنٛگجہِ منٛزٕ نٮ۪بر نیران کینٛہہ۔ أمۍ ملعوٗنن کیٛاہ کوٚر؟ عزادارانِ حسین، اگر نہٕ وٕنکیٚنس اتھ پٮ۪ٹھ ؤتھِو، کینٛہہ چھُنہٕ، مگر گرٕ گٔژھۍزیو، پتہٕ سوٗنٛچزیو یہِ مسلہٕ، پتہٕ سوٗنٛچزیو اتھ پٮ۪ٹھ۔ أمۍ ملعوٗنن کیٛاہ غضب کوٚر؟ أمۍ تُج کٔنۍ اکھ۔ أمۍ ملعوٗنن تُج کٔنۍ اکھ۔ امام حسین اوٚنٛگُج مُبارک نِیَن جُدا کٔرِتھ۔ عزادارانِ حسین، وۄنۍ پرٛزنایہس یہِ بیٚنہِ تٔمِس زِرہ سۭتۍ، یۄس زِرہ امام حسین لاگان اوس۔ سۄ زِرہ ٲس عمر سعدن ملعوٗنن لوٗٹہِ نِمٕژ۔ ترٛےٚ دۄہ وٲتۍ آز۔ شہداہن ہٕنٛدۍ بدن تاپہٕ تہٕ سیٚکھ پٮ۪ٹھ ڈولان۔ کربلٕچ سیٚکھ پیٚمٕژ یِمن بدنن پٮ۪ٹھ۔ کربلٕچ گرد پیٚمٕژ یِمن بدنن پٮ۪ٹھ۔ کانٛہہ مُسلمانہ یی ہے، یہِ سٮ۪کھ تُلِو ہے تھوٚد یِمو بدلو پٮ۪ٹھ۔ کانٛہہ مُسلمانہ یی ہے دَپہِ ہے، یہِ چھُ جناب زہرا سُنٛد لولہٕ گوٚبُر، یہِ چھُ امام عالم۔ ترٛےٚ دۄہ وٲتِس آز ڈولان، ترٛےٚ دۄہ وٲتِس آز ڈولان، خبر دفن کرون۔ مگر زہیر ابن قین سٕنٛز خاندارِنۍ چھےٚ، یُتھُے ترٛےٚ دۄہ گٔے، زٕ دۄہ یا ترٛےٚ دۄہ گٔے، زہیر ابن قین سٕنٛز خاندارِنۍ چھےٚ دوٗرِ ڈیرٕ ترٛٲوِتھ۔ أمۍ سوٗز پنُن غلام، دوٚپنَس، "غلاما، یہِ گوٚو کفن۔ یہِ دیٖزِ میٲنِس خاندارس زہیر ابن قینس، لٲگۍ زِ یہِ کفن۔ تَتہِ چھُ بہرحال میون نہٕ یوت خاندار سُہ، ییٚمِس نہٕ کانٛہہ قبیٖلہٕ وولا چھُ، سُے یوت چھُ مُسافِر۔ باقٕے روٗد امام حسین، سُہ چھُ مُسلمانن ہُنٛد امام۔ اگر مُسلمان خرابٕے تہٕ مگر تِم ما زرن، یہِ آسہِ أمۍ سُنٛد بدن ڈولان۔ مُسلمان آسن آمٕتۍ، تِمو آسہِ بدنِ حسین دفن کوٚرمُت۔" یہِ غلام آو ودان ودان واپس، ووٚنُن أمِس زہیر ابن قین سٕنٛزِ گرٕ واجنہِ، "ژٕ چھَکھ وَنان زہیرُن کفن؟ تَتہِ چھُ امام زہیر، سردار شہید کربلا بے کفن ڈولان۔" تیُتُے یوت نہٕ کینٛہہ، باقٕے تمام شہداہن ہٕنٛدۍ بدن ڈولان بے کفن۔ ترٛےٚ دۄہ گٔے، مگر خبر چھِ یِمن بنی اسدن ہٕنٛز یِم خواتیٖن درٛاے نٮ۪بر آب اننہِ ترٛیٚیہِ دۄہہِ۔ ییٚلہِ وٕچھُکھ، یہِ ہسا یہِ عمر سعد ملعوٗن سُنٛد یہِ پہرٕ ووٚتھ تھوٚد، یِم لشکر درٛاے، بنی اسدن ہٕنٛز یِم خاتوٗن درٛاے، یِمو وٕچھ بدن ڈولان امام حسینُن۔ یِمن وٕچھ شہدائے کربلا ہٕنٛدۍ بدن ڈولان، یِم گٔے واپس اندر پننٮ۪ن مردن وننہِ، دپان چھِکھ، "تُہۍ چھِو مُسلمان؟ کُس بُتھ ہٲیِو پگاہ رسوٗلِ خۄدایس؟ رسوٗلِ خۄداے سُنٛد نوٗرِ دیٖد، تٔمۍ سٕنٛدِ اولاد تہٕ انصار چھِ بے کفن ڈولان۔ کانٛہہ انتظامہ کٔرِو، کانٛہہ اہتمامہ کٔرِو، ؤلِو یِمن بدنن دِمو کفن، یِمن ولو کفن۔" کاش جناب زینب آسہِ ہے استاد اتہِ۔ تٔمِس چھِ آمٕژ زنجیٖر کرنہٕ۔ بیمارِ کربلا آسہِ ہے، سُہ تُلہِ ہے یِم کفن، سُہ ولہِ ہے یِمن کفن، سُہ تُلہِ ہے یِم بدن، سُہ سایہِ ہے مقبرس اندر۔ بیمارِ کربلا چھُ کُنُے وٲرِث امام حسین روٗدمُت۔ تٔمِس زنجیٖر کٔرِتھ سُہ واتنووُکھ کوفہٕ، کوفہٕ پٮ۪ٹھ واتنووُکھ شام۔ توے بیمارِ کربلا، ییٚمِس بیمارِ ہُنٛد تاو، گُرٮ۪ن برونٛہہ برونٛہہ دورناوُکھ بیمارِ کربلا۔ مُسلمانو وُچھ نہٕ کانٛہہ واے، دوٚپُکھ، یہِ بیمار، أمِس ہے مول آمُت شہیٖد کرنہٕ، أمِس ہے باب آمُت شہیٖد کرنہٕ، خبر زنجیٖر ولوس نہٕ، گنٛڈ ترٛاووس ڈیوٚل۔ مگر اکھ ملعوٗنہ اکھ چھُ أکِس جایہِ استاد، أمۍ ییٚلہِ وُچھ بیمارِ کربلا یزیٖد سٕنٛدِس دربارس نیٚبرٕ کنہِ، أمۍ دِژ پام بیمارِ کربلاہس۔ دوٚپنس، وُچھ تہٕ خۄدایَن کیٛاہ کوٚرُکھ۔ یہِ پام ٲس زیادٕ سخت۔ اگر تیٖر تہٕ شاکل یی ہے بیمارِ کربلاہس، سُہ کرِ ہے برداشت شاکل تیٖر۔ أمۍ سٕنٛز یہِ پام کٔرٕن نہٕ برداشت۔ دوٚپنس، اے شخص، ژےٚ کیٛاہ چھُے ناو؟ کتہِ چھُکھ روزان؟ دوٚپُس، بہٕ چھُس شامُک روزن وول۔ دوٚپُس، مُسلمان چھُکھ؟ دوٚپُس، مُسلمان چھُس۔ بیمارِ کربلاہن ووٚننس، قرآن چھُے پوٚرمُت؟ دوٚپنس، قرآن چھُم پوٚرمُت۔ آیہِ تطہیٖر چھے یاد؟ دوٚپنس، یاد چھُم۔ دوٚپنس، وَن، آیہِ تطہیٖر کمن متعلق چھِ نٲزِل گٔمٕژ؟ دوٚپُس، تِم چھِ خانوادۂ نبی، اہلِ بیتِ نبی۔ دوٚپنس، أسۍ کم گٔے؟ دوٚپُس، مےٚ چھَنہٕ پَے۔ مےٚ بوٗز تُہۍ چھِو باغی، تُہۍ ٲسِو یزیدس خلاف درٛامٕتۍ، امیرس خلاف درٛامٕتۍ۔ دوٚپنس، آیا مُسلمانا، أسی گٔے اولادِ نبی۔ یُس ژٕ نیزس پٮ۪ٹھ سر وٕچھان چھُکھ، یہِ چھُ سرِ حضرت ابا عبداللہ۔ یِم ژٕ بیبہٕ بے سر ژادر وٕچھان چھکھ، یہِ چھےٚ رسوٗلِ خۄداے سٕنٛز کورِ، یہِ چھےٚ زینب کبریٰ تہٕ اُمہِ کلثوم۔ یۄس لۄکٕٹ کوٗر ژٕ وٕچھان چھہن زنجیٖرن منٛز آویزان آمٕژ کرنہٕ، یہِ چھےٚ امام حسینٕنۍ یتیٖم کوٗر، یہِ چھےٚ امام حسینٕنۍ یتیٖم کوٗر۔ اکھ کۄہرامہ، اکھ گوٚو بپا۔ جناب زینبس پرٛژھو عزادارانِ حسین، دوٚپُس، زینب کبریٰ، سختر کیٛاہ باسے؟ بس أتی ترٛاو مجلس۔ سختر باسے جناب سکینن تریش تریش کرُن۔ سختر باسے امام حسینُن سر کۄچھِ رٔٹِتھ یزدٕنِس دربارس واتُن۔ یزدٕنہِ ہیرِ باسے سخت کھسُن۔ کِنہٕ سخت باسے بیمارِ کربلا سُنٛد ؤسۍ ؤسۍ پیوٚن؟ حضرت زینب کبریٰ چھِ یہِ منظر وٕچھتھٕے زار زار ودان، واویلا، واویلا کران۔ پتہٕ ییٚلہِ دِنہٕ ہیٚرِ کھسان جناب زینب سلام۔ کیٛاہ چھِ وَنان؟ بیٚنہِ دِیِو پَنُن پونٛسہٕ۔ بیٚنہِ دِیِو۔ کیٛاہ کیٛاہ وُچھُن پیوم بیٚنہِ دِیِو۔ خدایا، پرٛٮ۪تھ بٮ۪مارس کران حضرت زہرا سٕنٛز شفاعت، کامل شفاعت۔ بہٕ وٕچھٕ کُس کُس بٮ۪مار، تُلہِ لرِ کُس بٮ۪مار کر چھُ۔ آہ، بیٚنہِ دِیِو۔ جوانی والے جوانی۔ آ، بیٚنہِ دِیِو۔ اَکہِ لَٹہِ جوان روزو۔ کیٛازِ یہِ چھُ بٮ۪مار، یہِ چھُ ژوٗرِ یِوان یا 24 وُہَر، 25 وُہَر چھُ ترٛوومُت نیرُن۔ آہ، بیٚنہِ دِیِو۔ وٕچھان ییٚمہِ سٕنٛدِ ہیٚرِ پٮ۪ٹھ۔ چھِ أسۍ ییٚمہِ سٕنٛدِ ہیٚرِ پٮ۪ٹھ وٕچھان، بیمار چھُ نا ؤسۍ ؤسۍ پٮ۪وان، سکیٖنہٕ چھَس نا ؤسۍ ؤسۍ پٮ۪وان۔ تَوَے چھِ یہِ عالم دِوان۔ جناب زینبس چھِ سرن کُن تہِ نظر پٮ۪وان، مگر یِمن سرن کُن کیٛاہ چھِ ونان؟ ونان بایو، بیٚیہِ لٔجی بایو، ژےٚ لۄکچارٕ شانان آز چھِ دارِ ییٚتہِ۔